آز چھِو تُہۍ وٕچھان، کیٹ لَوَر، ڈاگ لَوَر چھِ درٛامٕتۍ، چھِنہ درٛامٕتۍ؟ برٛٲرۍ چھِ 15-15 ساسن انان، یُتھ نہٕ کٲنٛسہِ مُشکل گژھِ۔ اگر کٲنٛسہِ آسہِ ییٚتہِ، برٛٲرۍ چھِ انان 15 ساسن مٔلۍ، مگر ماجہِ چھُ دوا پھوٚل انُن، بٕڑٕ ماجہِ، أمِس چھُنہٕ دوا پھٔلِس سُنٛد پونٛسہٕ۔ مٲلِس چھُ دوا پھوٚل انُن، أمِس چھُنہٕ دوا اننہٕ یِوان کینٛہہ، أمِس اوس پریشر دوا ضوٚرتھ، أمِس اوس شُگرُک دوا ضوٚرتھ، أمِس چھُنہٕ پرٛژھان کینٛہہ، مگر برٛٲرۍ چھِ رچھنہٕ یِوان۔ ہوٗنۍ چھِ یِوان اننہٕ، یِم چھِ گرِ یِوان تھاونہٕ۔ ییٚلہِ کٲنٛسہِ دَپان، "ہے، ژٕ کیٛازِ برٛور رچھان؟" دَپان، "نہ حظ، اورٕ چھُ آسان دٔلیٖل۔ نہ حظ، اکھ صحابی اوس نا، ییٚمِس ناو چھُ حضرت ابو ہریرہ رضی اللہ۔" پَیی مثال چھِ دِوان کٔمۍ سُنٛد؟ ابو ہریرہ رضی اللہ۔ ابو ہریرہن چھُنہٕ زٕہٕے تھوٚومُت گرِ برٛور۔ ابو ہریرہن چھُنہٕ گرِ برٛٲرۍ رٔچھمٕتۍ۔ مگر ییٚلہِ وتہِ پٮ۪ٹھ وٕچھِ ہا برٛٲرِس، أمِس اوس گِنٛدان ابو ہریرہ رضی اللہ تعالیٰ۔